بہٕ وَنو سُہ حضرت زہرا کٔمۍ مثال کربلٕچ زیارت۔ یقیناً چھِ أسۍ شاید ذرا کم قسمت وٲلۍ کہِ اَسہِ میج نہٕ آز اجازت کوٚت واتنس۔ مگر یہِ تہِ زٲنِو فخر، مےٚ چھُ نہٕ یہِ مولاس، نتہٕ اوس نہٕ مےٚ یہِ یقیٖنٕے بہٕ کیٛاہ واتہٕ آز یور۔ مگر یہِ چھِ تَتہِ گٔمٕژ دستخط، سُہ نا ووتُکھ ژٕ کربلا۔ یہِ چھُس بہٕ پننِس پانس وَنان، یہِ چھُس بہٕ ژےٚ وَنان۔ حضرت زینبن ووٚنُے، ژٕ نا ووتُکھ نہٕ میٲنِس۔ اللہ اکبر۔ ہے، ژٕ نا ووتُکھ نہٕ تس مسافرس۔ وَلا بہٕ ہسا دعوت دِوان۔ آز ہا چھے بنڈپورِ مجلس یِوان۔ بس أتی ترٛاو، مےٚ چھُ یہِ مولا صٲب، بہٕ گوس مطمئن۔ اما ییٚلہِ جناب زینبس تمام گوٚو مایوس۔ کانٛہہ دردلا تاوان دارا روٗد نہٕ۔ ییٚلہِ کٲنٛسہِ واو چھُنہ پٮ۪وان، ییٚلہِ کٲنٛسہِ درد چھُ راوان، سُہ چھُ تنہا گژھان، وَدان چھُنہ گژھان۔ تنہا بیٚہوان، دَپان، خۄدایا، بہٕ کَس وَنہٕ وۄنۍ دود؟ دَپان، حضرت زینب گٔے أکِس جایہِ کوٚت؟ دَپان، فراتَس نزدیٖک اوس۔ فراتَس پٮ۪ٹھ گٔے نہٕ، فراتَس نزدیٖک اوس تہٕ وَدان چھِ کیٛاہ؟ وَدان۔ جناب سیدن صبحن تہٕ شامن۔ اللہ اکبر، درود۔ ٲخٕر کوٚت لٔگۍ؟ عباس بایو، مےٚ کوٚر مرگن طوفان۔ گژھِ نہٕ فون پانے تُہۍ ؤنِو۔ چھَس نہٕ پٔکی۔ مرگن طوفان، چھَس نہٕ۔ المؤمنات، مؤمن۔ خدایا، تِمن جوانن سان سارنٕے ہٕنٛز قبر کر پُرنوٗر۔ یہِ چھُ یِہوٚے علی اکبر علیہ الصلوۃ والسلام، یَس سٕنٛدِس بدنس تُلان تُلان امام حسین، یَس سٕنٛدِس امام حسینس گاش وول۔ خدا، پرٛٮ۪تھ